ناظریٖن، سٲنۍ گۄنماتھ سلسلس تحت کٔرۍ اسہِ کٔشیٖرِ ہٕنٛدیو واریاہو شٲعرو علاوٕ کشتوار، بدرواہ تہٕ بانہالہِ ہُنٛد اکھ اکھ شٲعر تہِ ڈسکس۔ آز ترٛاوو أسۍ مۄختصر پٲٹھۍ تِتھِس أکِس شٲعرس پٮ۪ٹھ روشنی، یُس شہرِ سرینگرس منٛز زاو تہٕ پرٛتھیو، مگر یس سٕنٛدِس تقدیٖرس پردیس لیکھِتھ اوس۔ پردیسس منٛز روٗد سُہ پننِس وطنس کٔشیٖرِ یاد کران۔ ییٚتہِ کٮ۪ن نظارن تہٕ یارن دوستن ہٕنٛدِ خٲطرٕ روٗد ٲخری وقتس تام ترسان۔ یِہوٚے وٲراگ چھُ تٔمۍ پننہِ کٲشرِ شٲعری اندر بوومُت۔ گوٚو کہِ تٔمۍ چھِ اردوَس منٛز نظمن ہٕنٛدۍ زٕ ترٛےٚ مجموعہ لیکھمٕتۍ، لیکن کٲشرِس منٛز چھِ تٔمۍ 20-25 غزلہٕ تِژھٕ لیچھمٕژ، ییٚمہِ سۭتۍ سُہ کٔشیٖرِ اندر ہمیشہِ یاد یی کرنہٕ۔ ونان چھُ، وارٕ زالان نار ہن ہن، یارٕ پرگامن اندر، بونہِ شہجارُک تمنا، آبشارن ہُنٛد خیال۔ دوستو، امہِ برونٛہہ زِ تُہۍ زٲنِو أمِس گۄنمات سُنٛد ناو، ریکویسٹ چھم زِ یہِ پوسٹ کٔرزیو لایک تہٕ شیئر۔ یوٹیوب چینل وٕچھن وٲلۍ کٔرزیو مہربٲنی کٔرِتھ چینل سبسکرائب تہِ۔ یُس گۄنمات اسہِ از ژورمُت چھُ، تٔمِس اوس ناو احمد شمیٖم۔ سُہ زاو گوشہِ ہفتہٕ چنار علاقس منٛز، شہرِ سرینگرس منٛز۔ بابہٕ صٲبس اوسُس ناو اسد اللہ زرگر۔ تٕہنٛدِس زا سنس مُتعلق چھُ تضاد۔ أڑۍ چھِ لیکھان 1927 تہٕ أڑۍ 1930۔ خٲر، سُہ اوس پرنس کیُتھ سٮ۪ٹھاہ لایق۔ تٔمۍ کوٚر اسلامیہ ہائی سکول رازے کدلہٕ پٮ۪ٹھ میٹرک پاس تہٕ نیوٗن ایس پی کالجس منٛز دٲخلہٕ۔ اتہِ پرنس دورانٕے توٚر سُہ کینٛژو وجوٗہاتو کِنۍ بنہٕ اپور تہٕ ووت مظفر آباد۔ تتہِ کٔرٕن کینٛژس کالس ریڈیووس منٛز نوکری۔ ریڈیو پروگرامن، اخبارن تہٕ رسالن خٲطرٕ روٗد لیکھان۔ میٖر واعظ یوسف شاہ صٲبس سۭتۍ گوس تعارف تہٕ تٔمۍ لاگنوو اسسٹنٹ انفارمیشن آفیسر۔ ترقی کران کران بنیو ٲخرس پی او کے یس منٛز ڈائریکٹر انفارمیشن۔ تٕہنٛزِ نوکری ہُنٛد اکھ واقعہ چھُ باوُن لایق۔ ضیاء الحق سُنٛد دور اوس، سُہ آو پی او کے دورس پٮ۪ٹھ۔ انفارمیشن محکمس گوٚو تٕہنٛدِس دورس پٮ۪ٹھ واریاہ خرچہٕ، یُس پاکستان گورنمنٹس ری اِمبرس کرُن اوس۔ ییٚلہِ احمد شمیٖمن بِل سوٗز پاکستان حکوٗمتس، تس مۄنگ تتہِ مُتعلقہٕ سیکرٹریَن 10,000 رۄپیہِ چاے۔ چوٗنٛکہِ سُہ اوس اپرائٹ آفیسر، تٔمۍ کوٚرُس اِنکار۔ تس پیٚیہِ بِل رُشوت ورٲیی پاس کرٕنۍ، مگر تس روٗد نیشہِ تہٕ ژۄیہِ کٔرِتھ کرنووُن احمد شمیٖم ڈِموٹ تہٕ بناونووُن سُہ اسسٹنٹ انفارمیشن آفیسر۔ تٔمۍ کٔر اپیل تہٕ واریاہ دوڑ دھوپ کٔرِتھ آو سُہ بیٚیہِ ڈائریکٹر پوسٹس پٮ۪ٹھ بحال کرنہٕ۔ اوٚتام ٲسۍ تٔمِس زٕ ہارٹ اٹیک آمٕتۍ تہٕ ترٛیٚیِم تہٕ ٲخری اٹیک آس 1982 منٛز تہٕ گوٚو رحمتِ حق راولپنڈِ منٛز، تٔتی آو دفن کرنہٕ۔ شاید چھُن أتھۍ پٮ۪ٹھ ووٚنمُت، زٲنۍ نو احمد شمیٖمن دوستی تہٕ دُشمنی، میوٗٹھ لوٚگ تس قولہٕ رٔستٮ۪ن بٲزۍ گارن ہُنٛد خیال۔ مستقل نوکری برونٛٹھ اوس سُہ راولپنڈِ ہٕنٛدِس أکِس ہوٹلس منٛز روزان۔ پتہٕ گوٚو أکِس اوتن جی ہٕنٛدِس پی جی یس منٛز۔ اوتن جی ٲسۍ پنجٲبۍ پٲٹھۍ ماں جی ونان۔ سۄ ٲس لڑکین قرآنِ شریف تہِ پرناوان۔ اتہِ پیٚیہِ احمد شمیٖمس أکِس خوٗبصوٗرت تہٕ خوٗبصیٖرت لڑکی پٮ۪ٹھ نظر تہٕ گوس دِلس منٛز زِ سۄ بناوہن پنٕنۍ شریٖکِ حیات۔ تٔمۍ کوٚر نہٕ امیُک اظہار ماجی نِش، تِکیازِ تٔمۍ سوٗنٛچ تٔمۍ سٕنٛز تعلیٖم گژھِ مُتٲثِر۔ ٲخٕر ییٚلہِ تٔمۍ تٕہنٛدٮ۪ن گرِکٮ۪ن مٔنٛزِم سوٗزۍ، تِمو مون نہٕ شاید اَمہِ کِنۍ زِ کٔشیٖرِ منٛز ٲس تٔمۍ سٕنٛز موج زِندَے تہٕ تِم ٲسۍ سونٛچان زِ موقعہٕ لگوُنُے ترِ سُہ کٔشیٖرِ واپس، حالانکہِ لڑکی ہٕنٛز مرضی ٲس۔ پوٚتُس ییٚلہِ شمیٖمس یہِ کۄہ شیٚچھ 1963 منٛز وٲژ زِ تٕہٕنٛز موج گُزرے سرینگرٕ، تٔمۍ بُلٲو سۄ لڑکی، یَس ناو اوس مُنیٖرا بیگم۔ تٔمۍ سُنٛد غم وٕچھِتھ کوٚر تَمہِ فٲصلہٕ زِ کینٛہہ تہِ گٔژھتن، سۄ کرِ احمد شمیٖمس سۭتی خانٛدر۔ چنانچہ سۄ بنے مُنیٖرا احمد شمیٖم تہٕ زایِکھ ژور شُرۍ کورِ، یِم پننہِ پننہِ جایہِ از آباد چھےٚ۔ 1980زن منٛز گٔے کلچرل اکیڈمی ہٕنٛدۍ تمہِ وقتٕکۍ سیکرٹری جناب محمد یوسف ٹینگ پاکستان سرکٲرۍ دورس پٮ۪ٹھ۔ تِمن ٲسۍ تتہِ گوجری شٲعری ہٕنٛدۍ بیاض تارٕنۍ۔ مُنیٖرا بیگمہِ کرِ احمد شمیٖمنہِ غزلہٕ، یِم اکھ زٕ درجن آسہٕ، تِمن حوالہٕ تہٕ ووٚنہوکھ، کُنہِ رایلٹی ورٲے کٔرۍتوکھ یِم شایع۔ تِمو دِژ اکھ سۄمبرن ترتیٖب، یتھ ناو چھُ دگ تہٕ داغ، تہٕ کٔرٕکھ لگ بگ 1988 منٛز کلچرل اکیڈمی ہٕنٛدِ طرفہٕ شایع۔ احمد شمیٖم صٲبنہِ کِتابہٕ کرِ مُنیٖرا بیگمہِ تٕہنٛدِ وفاتہٕ پتہٕ شایع۔ یِم آسہٕ ریت پر سفر کا لمحہ، مۄختصر نظمن ہٕنٛز سۄمبرن، انجان موسم میں ابابیل، طویل نظمن ہٕنٛز سۄمبرن، ہوا نامہ بر ہو، خطوطِ احمد شمیٖم، مُنیٖرا بیگمہِ ہٕنٛدِ ناوٕ۔ احمد شمیٖم شخصیت اور فن تہٕ کلیاتِ احمد شمیٖم۔ احمد شمیٖم مرحوٗم سٕنٛدۍ کینٛہہ شعرٕ نموٗنہٕ۔ بُلبُلن آسان ہردس منٛز بہارن ہُنٛد خیال، شِترٕ گامن منٛز یِوان مِترن تہٕ یارن ہُنٛد خیال۔ ہایہِ ما کستوٗر گژھہن، ضایہِ نے گژھہن چمن، چھا مگر سنگیٖن دِلن رنگیٖن نظارن ہُنٛد خیال۔ أتھۍ غزلہِ چھُن لیکھُت تروومُت، زٲنۍ نو احمد شمیٖمن دوستی تہٕ دُشمنی، میوٗٹھ لوٚگتس کولہٕ رٔستٮ۪ن بٲزۍ گارن ہُنٛد خیال۔ بیٚیہِ پوشہٕ تھرِ پٮ۪ٹھ اول اوسُم، زول چھلہِ چھلہِ وُزمہٕ لو، نارٕ ترٛٹھ ہٮ۪تھ در بغل، اولے بہار آو در چمن۔ لُکھ ونان احمد شمیٖم بوٚڑ گۄنہٕ ماتھ، زانہِ سُے گۄنہٕ ماتھ آسُن کیٛاہ انعام۔ وُمبٕر وٲژٕم میٖر تے غٲلب پران، یاد از مہجوٗر تے آزاد عام۔